السلام علیکم دوستو، ایک بار پھر میں آپ کی خدمت میں حاضر۔ آج 26 جولائی 2026 ہے۔ جیسا کہ ہم سب کو پتہ ہے کہ پچھلے 8-10 دنوں سے مسلسل بارشیں ہو رہی ہے پوری وادی میں۔ تو اس ضمن میں مجھے آج آپ کے ساتھ ایک ضروری انفارمیشن شیئر کرنی ہے related to these apple orchards۔ چونکہ پٔتِم دۄہ چھِ کنٹِنیو بٲرِشے یوت، یِمو زٔمیٖندارو بٲرِشہِ برونٛٹھ 8 دۄہ، 10 دۄہ دوا آسہِ ہا چھوٚکمُت، یا یِمن زٔمیٖندارن آلریڈی آزٕ 12-14 دۄہ گٔے دوا چھٔکمٕتِس، تِہنٛدِ خٲطرٕ چھُ یہِ ویٖڈیو بڑٕ اِمپاٹنٹ ویٖڈیو۔ تہٕ أزیُک ویٖڈیو چھُ تمام زٔمیٖندارن سۭتۍ شیئر کرُن۔ ییٚمہِ ساتہٕ موسم خراب چھُ گژھان، وٕچھِو، سکیب چھِ آلریڈی پریزنٹ آسان باغس منٛزٕے، ٹھیٖک؟ ہمیشہِ گژھِ یاد تھاوُن کہِ سکیب چھِنہٕ ختم گژھان کینٛہہ۔ اگر سکیب اَکہِ لٹہِ ختم گژھِ، دُبارٕ یی نہٕ باغس منٛز سکیب، تیٚلہِ چھُنہٕ اَسہِ فنجیسایڈ کانٛہہ چھَکنُے زندگی منٛز، ٹھیٖک؟ اَمیُک مطلب گوٚو کہِ وقتی طور چھِ یہِ سکیب کنٹرول گژھان، مگر یِم اَمِکۍ ایجنٹ چھِ آسان، ییٚمہِ سۭتۍ یہِ سکیب گژھان چھِ، تِم چھِ پریزنٹ آسان ہمیشہِ اَتھ باغس منٛز۔ یہِ چیٖز چھُ سمجھُن ضروٗری۔ یُتھُے موسم ٹھیٖک گژھِ، یِمو زٔمیٖندارو دوا چھوٚکمُت چھُ، ویل اینڈ گُڈ، یِمن چھَکنَے چھُ، تِہنٛدِ خٲطرٕ تہِ تہٕ ہُہنٛدِ خٲطرٕ چھُ بڑٕ اِمپاٹنٹ ویٖڈیو أزیُک ویٖڈیو۔ یُتھُے موسم ٹھیٖک گژھان چھُ، اَمہِ پتہٕ چھُ پرٛارُن یوٚتام زٔمیٖن تھوڑا شِٹھِ، سۭتی چھُنہٕ دوا چھَکُن، تِکیٛازِ فایٹوٹاکزِسٹی گژھنُک خطرٕ چھُ واریاہ زیادٕ۔ اِوٕن آلٹرنیریا گژھنُک خطرٕ تہِ چھُ واریاہ زیادٕ، تِکیٛازِ اِنفیکشنس گٔے آز لگ بگ آلریڈی 8 دۄہ پکان۔ تقریباً 15 دۄہہِ بعد چھِ اِنفیکشن گژھان نموٗدار باغس منٛز، پن پترس پٮ۪ٹھ، ژوٗنٛٹھِس پٮ۪ٹھ، تہٕ یہِ سکیب چھُ پتہٕ جلدی پھٔہلان۔ تِکیٛازِ اتھ سکیب چھُ فیوریبل انوارنمنٹ آسان ییٚمہِ ساتہٕ رینی سیزن آسہِ، ییٚلہِ روٗد زیادٕ چھُ پٮ۪وان، سکیب چھِ زیادٕ زیادٕ لگان۔ امہِ حوالہٕ چھُ، یُتھُے بٲرِش رُکان چھِ، یُتھُے تاپھ کرِ، زٔمیٖن باسے خۄشٕک گٔے، کُلۍ گٔے خۄشٕک، تھوڑا گوٚو مویِسچر زٔمیٖنس منٛز کم، امہِ پتہٕ ہٮ۪کو أسۍ فسٹ پریارٹی فنجیسایڈ چھٔکِتھ، کانٛہہ تہِ، مگر سسٹمک فنجیسایڈ۔ وٕنکٮ۪ن چلہِ نہٕ کینٛہہ کہِ وَلہٕ حظ بہٕ چھَکَے وٕنۍ اوٗرۍ ڈایٹھین، فار ایگزامپل، بہٕ چھُس نہٕ دَپان، کانٛہہ تیُتھ دوا، فار ایگزامپل، یِتھ کٔنۍ باسہِ تہٕ شاید یہِ چھُ پرموشن کران کُنہِ چیٖزَس، نہ نہ، میون غرض چھُ تُہۍ یُس دوا چھَکان چھُو سُہ دوا، مگر آسُن گژھِ سسٹمک فنجیسایڈ۔ کنٹیکٹ فنجیسایڈ لگہِ نہٕ وٕنکٮ۪ن، تِکیٛازِ 8-9 دۄہ گٔے کنٹِنیوس بٲرِش، وٕنہِ چھَنہٕ پَے کینٛہہ کہِ برونٛٹھ کُن کیٛاہ روزِ ییٚمہِ ویدرُک حساب کِتاب۔ مگر فسٹ پریارٹی فنجیسایڈ، تَمہِ پتہٕ اگر کٲنٛسہِ لیٖف ماینرس دوا چھَکُن چھُ یا کٲنٛسہِ سیٚیہِ دوا چھَکُن چھُ، سُہ ہیٚکہِ سُہ تَمہِ پتہٕ تہِ کٔرِتھ۔ اگر تَتھ 5-8 دۄہ گیپ لگہِ تہِ، کٕہٕنۍ اِشوٗ چھُنہٕ، تَمہِ سۭتۍ گژھِ نہٕ۔ مگر فنجیسایڈ چھُ کرُن پریارٹی پٮ۪ٹھ، ییٚمہِ ساتہٕ موسم ٹھیٖک چھُ گژھان، ییٚمہِ ساتہٕ تۄہہِ باسان چھُ کہِ مویِسچر گوٚو تَلہٕ زٔمیٖنَس کم، یۄس زٔمیٖنَس سرٛیٚہہ اوس، پیٚٹھِم تَہہ لوٚگ تھوڑا خۄشٕک گژھنہِ، کُلۍ لٔگۍ خۄشٕک گژھنہِ، اَمہِ پتہٕ ہٮ۪کو أسۍ آرام سان فنجیسایڈ سپرے کٔرِتھ۔